بےشمار تعریف و تمہید خالق کائنات بے شان طرف درود و سلام رب العالمین کریم کنیا دربار قبول رسول دعا بے شمار درود رحمت واتن سانی طرف سین اسٹیشن صلی اللہ علیہ وسلم رب العالمین سنس کلام سان عمل سنس دل سنس حالس نظر نبی فرمو صلی اللہ علیہ وسلم فرمو بلذی نفسی بیدی قسم چھ تمس رب العالمین یم سندس دشت اختیارس اندر میون جانب مقدس اکھ مسلمان چھ تیتس کالس مسلمان لا یسلم ابد جیشن کا بندر مسلمان تیتس کالس حتی یسلم لسانه وقلبه ییتس کالس تمس زو آس مسلمان ییتس کالس تمس دل آس مسلمان رب العالمین سن نظر سان دلن پہ کس کیا ونان کس کیا کر کس کس کام کیا کر اتھ اندر کیا امس غرض رائے رب اتھ پہ اصلی
مشریم پیغمبر صلی اللہ علیہ وسلم یمن متعلق پانی کو پنس مقدس کلام سن پایا اے میں پیغمبر کچھ سے یمن صحابہ چانن رز یعنی روب گھسی رز تمہیں شاہ پروائی بہت چھو سے یمو رز یمو سے زیو دیتی برہ کئی شکر آئی بھائی بہت چھو سے یمن رز یمن دی کامیابی سکت کے یمو سے زبان دیتی برہ کئی یہ زبان اختیار کرو یا رسول اللہ یتھ أسۍ وَنو بیٚیہِ اللہ ژامٕژ بیت اَمہِ جایہِ شُکُر ٲسۍ رۄبَن کوٚر تہِ تہِ بیان پنٛنِس پیغمبرَس دوٚپنَس اے پیغمبر یہِ یِمو زبٲنۍ ووٚنٕے ژےٚ کیٛاہ پَتہ ژےٚ یِم دِل ٲسۍ اَتھ پٮ۪ٹھ مگر اوس معافی قلوبِهِ مگر یہِ ہسا یِہنٛدٮ۪ن دِلَن پٮ۪ٹھ نظر یا رسول اللہ صلی اللہ علیہ وسلم بیٚیِس کامیٲبی ہِنٛز سچ یِمن چھُ سُہ دِوان بیٚیِس پَنُن رٲج آسُن چھُ سُہ تۄہہِ بیان فرماوان بیٚیِس یِمن جنت ہِنٛز سچفِکیٹ چھُ سُہ دِوان بہٕ چھُس یِہِنٛدۍ دِل وٕچھِتھ دِوان یا رسول اللہ صلی اللہ علیہ وسلم مےٚ حظ کٔر یِہِنٛدٮ۪ن دِلن پٮ۪ٹھ نظر فأنزل السکینة علیہم ییٚلہِ مےٚ یِہِنٛدٮ۪ن دِلن پٮ۪ٹھ ترٛوو نظر یِم چھِ پُرخلوٗص یِم یہِ کَتھ چھی ژےٚ برونٛہہ کَنۍ وَنان تِم چھی دِلہٕ سۭتۍ وَنان یا رسول اللہ صلی اللہ علیہ وسلم مےٚ کوٚر نٲزِل آسمانہِ پٮ۪ٹھ تہِ ترٛینان تہٕ سکوٗن یِمن زندگی یَن اَندر پَرمدِگارَس کٔشیٖر ہِنٛدۍ مُسلمان تہِ چھِ بے سکوٗن بیٚیہِ ییٚتہِ وَنان یہِ لَبَن پانَس اَندر رۄبَن اَسہِ تہِ کَرِ سکوٗنٕچ زِندگی عطا رۄبَن اَسہِ تہِ کَرِ ترٛینان مگر کِتھ پٲٹھۍ تیٚلہِ چھُنہ اَسہِ تہِ پَتہٕ وَنان مُسلمانو میٲنۍ کَتھ نیٖزو نہٕ اَدروایِز تیٚلہِ چھُ ضروٗر اَسہِ تہِ ہاوٕنۍ أنٛدرِ دِلن ہِنٛز سۄ حالت یۄس پانے رب العالمین کٔر بیان یِمن پیغمبر سٕنٛدٮ۪ن صحابن ہِنٛز فعلیم معافی قلوبِهِم یہِ یِم دِلن ہُنٛد حال وٕچھِتھ چھُ سُہ وَنان یِہنٛدٮ۪ن زندگی یَن منٛز کوٚر مےٚ نٲزِل سکوٗن تہٕ اطمینان بیٚیہِ کیٛاہ کٔر خطا یا رسول اللہ یِہِنٛدِ دِل وٕچھِتھ کیٛاہ کَرٕ خطا بوز بشارت وَ اصحابہم فتحن قریبا یِمن حظ دِمَے بہٕ فتح تہِ یا رسول اللہ صلی اللہ علیہ وسلم دُشمنس مُقابل گوٚو دُشمنس مُقابل فتحس تھوٚو رب العالمین اکھ شٲر دِتھ کہِ یِم گژھ نہٕ أنٛدرٕ آسہِ ٹھیٖک تہِ کِنہٕ نہ یِم حظ اَپٲرۍ وَنان اکھ دٔلیٖل تہٕ دِلہٕ وَنان بیٛاکھ دٔلیٖل یِم حظ گژھ نہٕ أنٛدرٕ تہِ آسہِ تِتھۍ یا رسول اللہ صلی اللہ علیہ وسلم وَ اصحابہم فتحن قریبا تیٚلہِ چھِ یِمن نزدیٖک فتح رۄبہٕ سٕنٛز اللہ تعالیٰ دِن اَسہِ تہِ فتح ہر کُنہِ مٲدانَس اندر ہر کُنہِ امتحانَس اندر دِن فتح النصرت اَسہِ رب العالمین اَمہِ پَتہٕ وٕچھِو کِتھ پٲٹھۍ ٲسۍ یِم فرمان بردار یِم نبی سٕنٛز صحابہ کِتھ پٲٹھۍ ٲسۍ یِم اللہ تعالیٰ سٕنٛدۍ فرمان بردار اور رب العالمین سٕنٛدِس پیغمبر سٕنٛدۍ فرمان بردار ییٚلہِ حُمَیر بن عدی رضی اللہ تعالیٰ عنہ قٲدَس اندر چھُ أمِس عُقبہ بن حارِث سٕنٛدِس گَرَس اندر چھُ کِتھ پٲٹھۍ چھِ یِم دِوان فرمان بردار پیش کٔرِتھ أہنٛزِ کھۄنہِ منٛز بیوٗٹھ أمِس خاتون یِہُنٛد بَچہِ یۄس اَمے گَرٕچ خاتون ٲس یِمو جیل اوس تھوٚومُت حضرت حُمَیر حضرت حُمَیر کٔمۍ سُنٛد شاگِرد چھُ کٔمۍ سُنٛد سٹوڈنٹ چھُ نبی رحمت سٕنٛدۍ صلی اللہ علیہ وسلم أمۍ سٕنٛز یہِ کھۄنہِ منٛز بیوٗٹھ أمِس خاتون یِہُنٛد بَچہِ أمِس گوٚو خوف دوٚپُن آز ہے یہِ اِنتِقام میٲنِس بَچَس یہِ کَرِ أمِس قتل ضروٗر أمِس چھِ پیغمبر سٕنٛدۍ أمۍ صحابن أمۍ فرمو أمِس خاتوٗنہِ اَتَکھ شاینا اَن اَختُلو ہو کیٛاہ ژےٚ چھِ یَتھ خوف گژھان بہٕ کَرَن یہِ بَچہِ قتل ژےٚ چھِ تَوَے باسان خدشہ ژےٚ چھِ تَوَے گھبراہٹ ژٕ چھُکھ پانَس اَندَر تَوَے لَبان بے سکوٗنی بے قرٲری کہِ یہِ مہ کٔرِ أمِس بَچَس قتل نہ ما کُنتُ لا افعل ذلك انشاء الله ہے بوز بہٕ کَمو منٛز چھُس اللہ اگر أسۍ تہِ وَنو تٔمِس ہے مُنشیر بوز بہٕ کَمو منٛز چھُس بہٕ سۭتۍ تٔمِس پیغمبر سُنٛد صحابی یہِ چھےٚ سۄ جماعت
Я chiamata a salvare il tuo grano e lo tuo croce. Se ci hai copi, ma è il mio bacio si ti dà. Nasa nasa i ci ne sparne mi pedi rahmat sallallahu alaihi wasallam. Inshallah la bakhna za istimo mazini mukhani karam. Es la forza la bakhna te tagmat. Ti mo lo ma la bakhna se me be ti mare mi bacio. Halanki o son ci ne hech ne mi pedi rahmat o jan kis maidan sandati masut dawai to zamat ch pai kambari mangiwa jan kis maidan sandati. Halanki insan ki jan kis maidan sandati o khuda bi ne ma ch ju je. Em sili kwach ma ch ba ch ba kis ke pai ma ch ma. Chila porta ch kis ke pai ma ch. Magar em so as pata em o dar surat mut nabi rahmat as nish ay ma yo sahabo ay ma yo sahabo. Ele jentes madanas pessoas com ich que asan com ich chamadas nernasa que manes usul de mantai que o islam lae que não usul kawai zawabit farmava o sur pai com ele rahmat sallallahu alaihi wasallam farma que mane o sahabo ele to or be jentes madanas mas que agar tu ya shitte thaisa ye cheez mal ho se nazar la صحابہ جنگ کس میدان اس مستی اگر تو دشمن اس مقابل اوسو دل تھیسو یہ چیز یا نگر سے سن سنین کر ہم لکھاتی نگر سے گزر ہم کر ہم نگر سے بچن کر ہم ہے خوبات دی ائی چھری دی جنگ اس مزن صاحب یہ جو کو یہ کتنا ہی بچس ان دل دکھ سے تو بن چھ خوبے بے ادیر بی اللہ تعالی ایم اس دوپن ایم اس خاتون یہ دوبلس اے ہم شہر ہم کو اس پر گوشت کے مو مزین یہ کام چھ کرا بچو اس کے مو مز یہ دی الفاظ سے بوزن یہ خاتون اس سے زلو یہ یہ والی پت پت پن میں دبانچ وکان تقول یجمن ما رایت سیرن قد خیر من خبات اے مچ پن زندگی مز مچ مت واریا کو دی واریا یہ جلا صدر کو دوست پن زندگی مز چاہے تم بے شہر سندر ایسی آئی اچھا میں چھت گری ہی کچھ مکیم سے جیل اندر اس کو مگر پانے والے اندر پان مارا ہی تو اسی انقل تو خیروں میں خوبے میں اس کو خوبے بنے دیا سے ہوئی انسان اللہ یہ کس کے لئے اندر ہے یہ گر مسلم کافر زین خاتمون مشرق انیز خاتمون یہ انیز گانس میں جیلو اس نبی سن صحابی صلی اللہ علیہ وسلم اور یہ کرن تعریف ان سے پیدا مقصد صاحب اس سے اس کی جیل دیکھو پن زندگی میں سن لو اس مت کو یہ اترا دی لقد رایته یا قوم من تشین من ہے نا سب اس تن ساتھ تو جس اتس مس دا چھ پلو ایم ساتھ میں اس آر دی من ان اس رشت برو کن کو چن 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 مگر بھائی اس حیران نو جو جس اتس مس دا چھ پورم وما بمقت یوم اذ سمرا مگر اگر میں کہیں کر یہ سوال خبر کوئی سیدہ آشیس کوئی سکتے لومت مگر تیتی بوجھ رو ہے یہ اس کو موس مئی یعنی درچہ مخت درچہ مید مکہ تلو دلہ راس ماز یہ اس کو موس مئی درچہ مید اس کو سیز رہی مگر انسان کے اساس پہنچائیں حضرت خدا اسے اس اتس میں درچہ مید تمیق مطلب کو اس خطر میں سے یک مسلمہ وانو اگر خدا اس کو رسول سن فرمان بردار روزی Yes, go, because I'm not a car on the idea of keeping it. You should see it. Imam Bukhari, Sahih Bukhari, and then. As go, because I'm not a car on the idea of keeping it. Agar khada is the Rasul Sintar Mambardar di upan upan pesh kare. Agar ee cheez rai ki te koi, koi khubay pili di upan upan pesh kare. Rab Sindabar har Mambardar. Raman Karnas as go, because I'm not a car on the idea of keeping it. Balkati darwaz kumilas. رب کھولیں اشتے برکتے درواز ہیری تک بنتے آسمانی تک کھولیں برکتے درواز زمین تک کھولیں برکتے درواز
아니면 고백을 할 때 사람이 의미하니 로카이 데스티아스 가장 무지하니 함께동까지는 누울 보스로 와련 바른 와련 바른 와련 하지 이룩 때문에 하지 무슨 Problemin kai sun pareshani kidu ani sun kada smasti pareshani kidu pani sib sa amana sada karu ja mukriyo sharma maga the man no she is I need the jeans and pakana ara and society fa kharaju bihi min al haram yaqtuluhu do kashe what such a chi qatl gasun ke man hala shari ke man hala shari te mo to al fasi imam bukhari kai ne има да посмея сай сай чома тадо посвоцени сердце чипачу вот испать катал бачу ай патал грау хазрат хубай драу а вишну шахид басу ито йо кончу патан ин кор иман ма пасало иман ма иван на тевален алокан иман алокан вален иман пайкан газа иман сипан иман джужиен дубляхе факал хубай تبوني وصلي ركعتي وشوف روم البادشان تاو الوزير استبنس اي وزير مدي وجواب يم اربي كاتش لسان مقبل يم كاتش زينان اس كاتش هان اس كاتش مغلو يوان روم البادشان يوسان ابو عبيدة ابن جراج وقرن عمس فتا اي يوم نبي سن سعاب كاتش زينان يم كاتش دولي قسن اس كاتش مغلو قسن وزير مجوة اخدبون يمن چي خصلت ان اخلاق العرب افضل من اخلاقنا يين اخلاق چ ساني خدا لا سو اخلاق من دار جو هاي پيش کو بي بيت يعني انسان دل سي اس کوي من روز بچ اخلاق شس کوي من بچ هر سي هي کي انس موي تو نو سي هم شعر پن بچا دت جو بچ رس وچ اخلاق ان بيقول وزيرا بين عيد فهم يتعبدون ليلا ويصومون النهار هي ساني بعد شهيد وشاد الوجود زينا من جد نماز گزار دو پن پان در دربار حضرت الله پیش دی جد نماز گزار یم چروز نارا هي نماز نہ گئی نہ پاش بود اس پر خاص نبی کی مشیت لے سی کا صحابہ ٹھیک ہے خوب ہے کہ یہ چیز تو وقت کی پاش بود اس خاص نوت ہیں تقوني وصلي ركعتين هدي يوم النبي سيد مظلوم صحابة إجازة وقرأ سرقا سرقا دماغس هدي يوم النبي سيد مظلوم صحابة إجازة وقرأ نماز سرقا إمام بخاري كان بيان فقال أول من سن ركعتين إن القتل هو دپن یو اچ نبی سن سو صحابی هی کای طریق قیاو پاس کو دس خاص نبی زرا تا کیتا کیاو اس کی خاصن پاس کو دس خاص نبی مسلمان دپن مدی تو زرا تا ہمنا مگر یہ طریق کو چو کتا چو یچو نبی سن دو صحابو تن ساتھی ساتھی من مو اتو سی پن اس وری تا سن تن ساتھی رسول اللہ صلی اللہ علیہ وسلم اسی صحت اسی گائی بھی تکی اسی دوخ رائے تھا سن مگر یہ نماز چاہتا ہے اسی تنگی اسی نماز پر اچھی تنگی گوچھائی اگی ماہو اپنی اس کلچر سن یہ کنس کام مران تن نماز کا سن گوش گبنی وقت چھو پر ایچھا سن دوخ دے دبن نشی مولی پوچ یہ کنس کھاندر آسان تن نماز کا سن گوش مہدو جا سن کھاندر سیدہ اور مگر مہدو جا سن چور نفر سبس لیتے زمان otherwise we don't come ashu khushi isti ka sanmashid din ashu kam isti ka sanmashid din ash farmayo kare rokhay itna tay din ka sanmashid don jaye ya khushi hi is waqas pe ya kam is waqas pe ashu ye nahi bayan don jaye chesh tak ka ka sandeep ashu ye nahi koi prokat patala ashu ya de waza ashi kam ansat tishu ya kran urchi bahay atman patra bas se choshe me mel kan musibat گاٹ کو چوشن نہیں کروں گا چورابس مکل کرا چورابس والی اچھے ہونا اللہ بچے حضرت خبائے روتی من تن میزے میزے مصباح کو دس کن چنیوان دنو دعونی اسلی رکعتین میری تو اجازت کو کرا نواز زرکت امامی کو خرشت من اچھی دعو نواز زرکت کٹ نیت تیر نبی سے صحابہ کرو پاس کو دس کس نیس انتر کے لیمس
یہ چھ پولیس ہر ماہ پتہ کی نہ بہ ہر ماہ مشکور کرے بہ اسو کی کی جائے پولیس من نو چھ کو اکل کا خلاص دو کو تکی کی میں علون بات مو جو نی پ چھ چھ اکو تہ بس نہ ان چھ دیر چھ چھ مسلو یہ چھ سلو مے اس کھتا چھ چھ اے والله نبی کھتا چھ سی لا الہ الا اللہ اکو چھ عبادت تسلایا اقول شيء ما تصلح بش انت داخل قواهي زندگي هي كامياب خاطر اخروي كامياب خاطر ان الرب جزور روح رسول الله بس هو شو خطا هيك يا ابن عيسى human right is violation كلي تي ماري ام سي بچس خاني بس ما يس انا مش قاعد نا حق عشان قرن تي كي خاي هي بقرا يشعر توحید سنت بول والا کرنا خاطر انسانیت تحفظ دن خاطر انسان حقوق دن خاطر رشتہ سنت پنی پنی رائٹل دن خاطر ہمسائی غریب پنی پنی رائٹل دن خاطر اک مکمل نظام حیات بہترین پیسفل پیسفل نظام حیات اگر وہ چھو چھو امن آمان شانتی زندگی سوشل لیبیسی اس نظام سے صلی اللہ علیہ وسلم میں متاگن پان صبح خود اسلام اس متاگن وانی صبح خود نبی اسلام صلی اللہ علیہ وسلم اگر میں ان کے دار اس غلط خراب بے امش پام دی سب محمد عربی اس صلی اللہ علیہ وسلم امش پام دی سب اسلام اس کے اگر نہ اگر نہ میں کریکٹر صحیح اس جس کا امش پام لگے پای اس مسلمان اس پانی حالت بدلا اسی میں چھو ان شاہی گریت ایم پتہ چھو پتہ نہیں صحابی یہی وہ چھانچو ہم چاہتا رہا جی کرن گرہ یور گنڈ گرہ یور گنڈ گرہ یور گنڈ پانی ہوئی چھانا بسی آخا بلوک دی کے یہ کرا دنہ کش چھ باس آن یہ سا تنیل سوٹ سا یہ تنیل کس نکر کس کن بوت روزو اللہ بار بار کنیس دنیسی نے صحابہ کس نکر کس کن بوت روزو تنیس دنیسی نے سوٹ سا یہ بیزی مائی تمہیں چیز کرن گرہ یہ راز یا اور تی گرہ چیز کرن یہ راز یا اور یہی من فاز ہو اس کو بے بنی علیہ این نبی سیدن مظلوم صحابی اپنے دس گریر سے آواز بھی بلند سبوس والی ہم نے دبن والا سو اوالی ہین اقتل مسلم علا ای جنب کان للہ مسرائی دبن میں کیا پروائی اللہ اکبر ایو جن پچھو سلی بسیمان کھلا اس کے رسول سے دبن هو لست وبالينا اقتل مسلما دبن هي اگر وہ مارے میں کیا پرواہی وہ اس کی وتی خدا اس کے رسول سن فرمان بردار میں کیا پرواہ بولتن بشن کم مانوت کیا ہے الا ای جنب خان اللہ مسرعی یل بہ خدا اس کے رسول سن فرمان بردار اس پت میں بہت مشیت اس کن تھے تنم مرنے مگی بس کن تھے تنم چلو بس کن تھے تنم شمال بس کن تھے تنم یا پر میں کو تھا وانت تا پر یہ کو خدا ہے اس رسول سن پر نمبر دار اس تے کیا پرواہ آپس پھٹن اے مسلمانو اگر فرمان بردار اس یا بس فکر میں تن نہ ہرس نہ دیتن دیوار پہ پیتن گاڑی تل گئی تن بیمار سیٹ میں تن کینسر سیٹ میں تن کاون سیٹ میں تن ایم ٹی سیٹ میں تن سٹن سیٹ میں سن پرواہ اس کیا پرواہ اس خدا اس کے رسول سے فرمان بردار اس یم توحید کی آزاد سے اس اس یم جو سنت کو پیرو کار اس متبع سنت اس اتباع کرن وہ اس پت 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 کرن وہ اس نبی رحمت اس رب سن قسم چون تیری ساش میں مارو کوئی نہ نہ کو یا اس کو تم سن ان جو اس کا سے نہ کی کرن نے نبی سن سو حاجی رحمت میں چھنا ان چیز نہ وذلك في ذات الاله ان يشاء يبارك على اوساد شلب من ذي دبن ہے کچھ تم سے خدا اس خاطر یہ پن وزو پیش کرا یہ کو سنا نبی سن کے سوال بچ اس کم سے اپ سن خاطر یہ وزو پیش کرا ہے تو کرتا نہ کہ کو تو دے لیا زیر یہ زبان ہے تو اگر میں وہ معبود یہ بنا کے ایک کسی یہ زل دی ہم برکت کیا پرواہ ہے یہ میں تمہیں تو دی دامان اس رتو پر کے تو تو میرے عزیز دل دی میں پاک کر رب العالمین ہے کس لیے بس ان پتہ نہیں ایک اور کھور تو سے ایک پڑی بڑا جی مسجد یہ کون چار وقت چلائے مستیر اور کھور کو اس نے
یمزن لوک ٲسۍ یِمو پارے دِتۍ أنمٕتۍ تماش وٕچھنہٕ خٲطرٕ. اَتھ مجمَس منٛز چھُ اَکھ, تٔمِس اوس ناو سعید بن یمان. یہِ چھُ سُے ییٚمِس سوال کوٚر فاروق کیٛاہ زینان, کیٛاہ کوٚر مےٚ سوال بقولہِ قاضی سلیمان سلمان منصور پوٗری رحمت اللہ. دَپان چھُ أمِس کوٚر فاروق اعظمن پَنٕنِس خلافتس منٛز سوال, دوٚپمَس اے گورنر, ژےٚ ما چھی مِرگی یِوان, ژےٚ ما چھُے دود, ژےٚ چھُے گَش گژھان, ژٕ چھُ بے ہوش گژھان. یہِ چھُ اوسمُت ٲٹھ مجمس منٛز تَمہِ ساتہٕ تَماش وٕچھان أمِس سوالَس. یِمنٕے لوٗکن منٛز کیٛاہ چھُ اوسمُت تَمہِ ساتہٕ گژھان؟ دَپان یِمو ییٚلہِ کُنِس کھول یِمو لٲگۍ تیٖر چلاوٕنۍ اکھا ووتُکھ, أمِس لگٲے تہٕ ٹارگیٹ کٔرۍ تَم أتھۍ دِلَس یَتھ دِلَس منٛز اشہد ان محمد رسول اللہ, یَتھ منٛز یہِ چھُس اشہد ان لا الہ الا اللہ, یَتھ منٛز یہِ گوٲہی یہِ چھُس یِتھ کٔنۍ تُلُس ٹارگیٹ, ییٚلہِ اکھ اکھ تیٖر چھُس لایان أتی لٲیِس لٔگۍ پوٗشی کٮ۪ن کرٛیٚکھ, ژٕ ہسا کُنہِ تیٚلہِ دَپان دَپان ہسا ییٚتہِ تُہۍ گوٚژھ آسُن ناوز اللہ محمد رسول اللہ صلی اللہ علیہ وسلم. دوٚپمَس اے بدبخت, وٕنکٮ۪ن چھُ سونٛچان اے میانہِ رۄبا, ییٚتہِ مےٚ موج چھِ ییٚتہِ گژھِم زُو آسٕنۍ, اَتہِ اَتہِ کَرٕ حافظ پَنٕنِس نبی رحمتَس, مکَس منٛز چھِ وۄنۍ فٲیِد دِوان, بہٕ چھُس دَپان بہٕ چھُس نہٕ پَسنٛد کَران مدیٖنَس منٛز کیٛازِ میٲنِس نبیَس پایے مُبارکَس کُن کوتاہ محبت چھُس نبیَس صلی اللہ علیہ وسلم. بہٕ چھُس ییٚتہِ مکَس اَندَر کھوروَس پھاسہِ کوٗٹِس, مگر دِل چھُم دَپان ہا میانہِ رۄبا, ہا میانہِ رۄبا, یُتھ نہٕ مدیٖنَس منٛز تہٕ میٲنِس نبیَس پایے مُبارکَن کُن اَژِ, یہِ چھُم نہٕ پَسنٛد, ییٚتہِ موجِم ییٚتہِ زُوَتہِ ییٚمہِ رۄب العالمیٖن سٲری کَرٕ حقدار خۄدا سٕنٛدۍ خٲطرٕ, خۄدا سٕنٛدۍ وَتہِ ؤنِتھ أمِس نبی سٕنٛدِس فرمانَس پٮ۪ٹھ. تُہۍ چھُوا دَپان, ژٕ چھُکھ دَپان ییٚتہِ گوٚژھ نبی آسُن؟ اَمہِ پَتہٕ کوٚرُن خۄدایَس کُن نظر, رۄب العالمیٖنَس کُن کوٚرُن دعا, دوٚپُن اللهم بلغنا رسالت رسولک, ہے میانہِ رۄبا, اَسہِ اوس یہِ نبیَن وَنُن ٹھیٖک, اَسہِ یُس دیٖن نبیَن واتنووُے اَسہِ تام, سُہ واتنووُے اَسہِ لوٗکَن تام, اَسہِ کوٚرُے تَمیُک حق ادا. یہِ چھُ کَتھ پٮ۪ٹھ وَنان, فاسہِ پٮ۪ٹھ چھُ وَنان حضرت خۄبیر بن ویدی, مگر وۄنۍ چھِ دعا کَران یہِ میانہِ رۄبا فَبَلَ لَهُ مَا یَسْنَا, اَسہِ واتنووُے نبی سُنٛد دیٖن لوٗکَن تام, مگر میٲنۍ شیش تہِ واتناو تہٕ میٲنِس نبیَس صلی اللہ علیہ وسلم. میون یہِ حال کیٛاہ چھُ, مےٚ سۭتۍ یہِ سورُے واتناو تہٕ میٲنِس نبی رحمتَس صلی اللہ علیہ وسلمَس. سعید بن عامرَس کوٚر سوال حضرت امیر المومنین فاروق اعظمن, ژےٚ کیٛاہ دٔلیٖل, ژےٚ کیٛاہ چھُے برٛش گژھان؟ دوٚپُن بہٕ حظ اوسُس تَمہِ ساتہٕ وٕچھان سُہ تماش, بہٕ حظ اوسُس وٕچھان سُہ سۄ تَمہِ ساتہٕ سُہ منظر, ییٚلہِ مےٚ یاد چھُ دَپان خۄدایا بِنِتھ یَس کِتھ پٲٹھۍ اوس خوٗن مَسان, تیٖل اوس رَٹان, تَمہِ وِزِ تہِ ووٚنُن ہا میانہِ رۄبا, میٲنۍ شیش واتناوُن نبی رحمتَس صلی اللہ علیہ وسلمَس. تَمہِ وِزِ تہِ ووٚنُن مُشرِکَن باقٕیَن, دوٚپنَکھ بہٕ چھُس نہٕ پَسنٛد کَران کہِ میٲنِس پیغمبرَس تہِ آسہِ پایے مُبارکَن. تیوٗت اوس مےٚ حظ چھُ تَمہِ وِزِ تہِ سُہ منظر پیٚوان یاد, کِتھ پٲٹھۍ تُلُکھ شریٖف بیٖتردی سان خۄبے بن ویدی رضی اللہ, تَوَے چھُم گَش گژھان, تَوَے چھُم گَش گژھان. یِمَن اوس تیوٗت محبت أمِس نبی سٕنٛدۍ صلی اللہ علیہ وسلم, اَوَے کٔر رۄب العالمیٖنَن تِم کامیاب کامران, تِمن دِتُن فتح نُصرت کرنَکھ دُنیٲوی طور تہِ عطا, اور کامیٲبی ہِنٛز ضمانتَس سرٹِفِکیٹ تہِ دِژنَکھ در درباری حضرتِ اللہ. ییٚتہِ اوس انصاری منٛز اکھ صحابی اکھ, تٔمِس اوس ناو عمار بن یزید رضی اللہ تعالیٰ عنہ. تُہۍ وٕچھو پَتہٕ یِمن کیاہ اوس, یِمن کۄس شفقت تہٕ محبت ٲس نبی اکرم سۭتۍ. مگر یِمن ٲس یَتھ آیتَس پٮ۪ٹھ نظر, اَن نبی اولا بالمؤمنین من انفسهم, اگر روزٕ آسنہٕ روزٕ کُہُنٛد حُکُم چھُ رۄب سُنٛد, رۄب چھُ دَپان, دَپان چھُ ہے میانہِ روزو سۭتۍ اگر تۄہہِ صُبحس پٮ۪ٹھ تکلیٖف واتہِ تہٕ روٗزِو تُہۍ خراب. یہِ چھِ حظ قرآن کِنہٕ اَمن کان وِن کُم مٔریٖزن او ادا سفرِ عِدتُ مِن ایامٍ, پھٕٹرایی روزِ ییٚلہِ تۄہہِ بٮ۪مار پیٚیہِ, ییٚلہِ زُوَس پٮ۪ٹھ واتہِ کانٛہہ مسلہٕ پرواے چھُنہٕ کینٛہہ. واریاہن جایَن چھُ یُتھ مسلہٕ, یا یِتھٕے پٲٹھۍ خۄدمَردَس مُتعلق تہِ چھُ قۄرانِ مجیٖد یِتھٕے پٲٹھۍ وَنان, ییٚلہِ تۄہہِ زُوَس پٮ۪ٹھ واتہِ خطر, مگر أکِس جایہِ وَنہِ رۄبَن دوٚپُن اَن نبی اولا بالمؤمنین من انفسهم, پنٛنیو زُوو کھۄتہٕ تہِ حظ چھُ حق نبی سٕنٛدۍ صلی اللہ علیہ وسلم,
Eis مسلمان صداشت ویی کسیتی ای کتا دویه رویچه بیشو کنان پانیس پانیس بچوس محبت کنان نبیس تاسی سونتا سیتن نبرت یه چه یک آیتس که کمالا سیتا ویدیو اوکیس میدانس بسیک ساہیدن تن صدقیت این ساتا بکر مچه این دیسپلن گو صحابا این ساتی مو ایک چیزش نا فرمائنی گا انشاءاللہ در آئین ریجو بس پرو این یہ چیزوں سے تحری زلد سنیر حکومت اس مز اس کم نقصانات چیتا سن دنیا بھی طور سمجھی طور سوشلی کم نقصانات چیتا سن پائی دولا سنیر فرمائنی سی انشاءاللہ مو آئین دی جمع مگر ان کے سنا ان ساتی صحابی نے کہ یہ بکر مچے یہ صحابی گا یقی یہ گا یقی فرمونا کہ کیا جواب کی دم دروارے حضرت اللہ یہ یہ آیت پیش کرو رب ان نبی اولا بالمومنین من انفسهم بلال تک تو زندگی مس یتنا تو ہی پرو کہ نبی اس نے کو زخ تو یہ چھ پن سو کو حق کم سے نبی رحمت سن یو سن سے یہ صحابہ ہمارا بھی یزید ان کو تا محبت شفقتوس انی ونا تا پانا سیتن پانا تمحچم شپانا سیتن مولن کوس Dobrý tam máš, dobrý tam máš. Je mal ten moci. Je mal ten moc, a to je mi ale je. Káš, až tam je on, put nebí si je pojí, no máte ten tak. Do tam máš asi. Už ty mi tam jsi tam máte. Až to pak mi hec, až to pak mi rámač. Káš, až já jsem pojí, tam máš jsem na tebe, když mu ho potáš, pojí, tam máš jsem na tebe. Pojí, tam máš jsem formulát, dobrý káš, či tě to jsme zavěstnějí. مگر یہ انسان تو اوہد کس میدان اس مزرز سات انسوری تو زب قریشی مسلمان نبی از برقی یہ ساری ہے اتنی تربیت تک صحابہ ان پر فرموک نبی صلی اللہ علیہ وسلم فرموک نبی صحابہ من جردتهم انا ولہ الجنہ او ہوا رفیقی فی الجنہ پھر تو اکرا چنہ کن پکان مشیقہ چنہ کن پکان یہ موضوع ان کریم پیغمبر اس کن کے چھ برقی کامی صحابہ پانچ ہے ساتے ساتے چھ برقی یمو ازون موقع گنی مکی ماشی به حال دکتر من تو همش کسی چی سو یز بچی گیم که سپان یه یه سات پیک تا سکه جان پچ یا پر بول سو نیله من اصلا سو سعی میکنم خود یه چی سات پیک جان پچ کوزی بگی پاون این کس منی که پاکت منی باز اکر نخدر کوز گشت تا همش مکسی تو کام نخدر یه چی سات پیک یه توی آتی که سات پیک جان پچ جان پس مزاحش میکنی آکان سریگو ایمان از مسلم کردم Dengan akan saya sedio, difakaran keram, bruh ketan lepas lagi menjadi sembilan sahabat kun. Baik anda harus kun tutup ni iman kafiran bruh kun pakai ina ilah wa ina ilah kerajaan. Anya isin begit, jika kau kamya, an patan ya jika yang baik baik hanya bruh, nabi yang firman bi, tuh ibu kusu kusu, isin mana kita ini isinas. Hei, ini saya begit jantas, jantas mazhab sesuai dengan fakat. I go back and say, Idro, you don't want to shut me. I go back and say, I go back and say, you just swear and say, you'll get us from the government. Hi, you know what? You take us from us and find the road in the city. You go back and say, you need to go out. You should go out. You should push this car and you get the block back and get this in the business. I can't say, I touch the Hadi or the Allah. The one you are also the last time of our life. تو اس سائی مبارک مطلب دھوت یس امارہ بن یزید رضی اللہ تعالیٰ عنہ ہوچ این اس کل قیفر یہ چھالا اچھا کھا یہ کہتا ہے انگلیس مسلمان اس یہ مو چھوڑو یہ مسلمان یہ امارہ چھوڑو مگر این سوچت آخری لگا این سوچت آخری لگا یہ وہ جو پوچھو سے کیا تھا مانا نگر کمونا یہ تو میں نزدی کی چھ کہتا مانا اس کیا تھا مانا پیرا چھو سان سائی یہ زود میں نے بفا خدر یہ این ایدی خود نگیر نگیر فرمون سی کیا چکوانا کوئی چل بولا کیا چکوانا گوشی مبارک نرسل ای خیلی سپاری بائی مبارک پاکنی نیز یا رسول اللہ سزم وچی کی پاکی این سزاری زو پور ای خیلی سپاری بائی مبارک بطر وقت اتفر کنن برو پانن بوت دواز میں خدا کسی ہے رویت دواز میں اونی موت بائی ہے کام یہ بھی ہوت موت ربنا تقبل منا انك انت السميع العليم واخر دعوانا الحمد لله رب العالمين شكرا يا ربي شكرا هديت قلبي شكرا وارتدربي شكرا.